ٹاٹھیو بچو، السلام علیکم۔ سٔتمہِ جمٲژ ہُنٛد یہِ کٲشِر کِتاب، یہِ زَن اَسہِ یَوٕ پوٚر، أکِس ویٖڈیوَس منٛز پوٚر اَسہِ یہِ شاہ ہمدان سبق، اَمیُک گۄڈٕنیُک حصہٕ، کیٛازِ یہِ چھُ بوٚڑ لیسن، تہٕ آز پَرو اَمیُک دوٚیِم حصہٕ أسۍ۔ تہٕ گوٚبُر میون کَڑٮ۪ن کِتاب، تھاوٮ۪ن برونٛٹھ کَنہِ تہٕ تھاوٮ۪ن نظر، بہٕ پَرٕ اَکھ اَکھ لاین، یِم تھاوٮ۪ن نظر۔ اَکھ حصہٕ پوٚر اَسہِ اَمیُک اوترٕ، وۄنۍ پَرو آز أسۍ دوٚیِم حصہٕ اَمیُک۔ یوٚتام پوٚر اَسہِ اوترٕ، مان کہِ ییٚتٮ۪ن زَن مےٚ ما چھُ یہِ واپس گژھان گژھان کوٚرُکھ 1386 عیٖسوی منٛز جہاں آفریٖنَس حوالہٕ۔ یِہُنٛد روضے چھُ کولاب شہرس منٛز، یَتھ برٛونٛہہ کالہِ ختلان وَنان ٲسۍ۔ اَمہِ پَتہٕ پَرو أسۍ یہِ شاہ ہمدان صٲب، مان ژٕ، کٔرۍ پَتہٕ تِم فوت 1386 عیٖسویَس منٛز۔ اَمہِ پَتہٕ چھُ حضرت شاہ ہمدان صٲب ٲسۍ اَکھ نیک اِنسان تہٕ پایہِ بٔڑۍ عٲلِم۔ أمِس مُتعلِق یِم کِتھۍ کیٛاہ ٲسۍ۔ تِمو کٔرۍ اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطٲبِق اِسلام قبوٗل۔ دیٖن اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ پادشٲہی پرٛاونہٕ خٲطرٕ پانہٕ ؤنۍ فٲصلہٕ تہٕ ٹھۄل ٹھۄل کرنس کوٚرنکھ ٹھاکھ۔ یِہنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدُن۔ تِمو لیچھِ الہٕ پلہٕ 170 لۄکچہِ بجہِ کِتابہٕ۔ ذخیرۃ الملوک کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لوٗکن ہٕنٛز پاپرجٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیٖکھمٕتۍ۔ یہِ چھےٚ بادشاہن ہٕنٛز رہنمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب۔ اورادِ فاتحہ چھےٚ وظیٖفن ہٕنٛز سۄمبرن۔ مُسلمان چھِ اورادِ فاتحہ مسجدن منٛز تہٕ گرن منٛز سٮ۪ٹھاہ ویژھِ پژھِ سان پران۔ تِمو چھےٚ یِم کِتابہٕ عربی تہٕ فارسی زبانن منٛز لیچھمٕژ۔ حضرت شاہ ہمدان رحمتہ اللہ صٲبس سۭتۍ اوٚن ستو ہتو بُزرگو، عٲلمو تہٕ عٲرفو تشریٖف۔ یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اِسلامٕچ تعلیٖم عام کران۔ یِم ٲسۍ تیٖژ سادٕ زِندگی گُزاران زِ لُکھ ٲسِکھ پسنٛد کران تہٕ لول بران۔ واریاہن جاین کٔرٕکھ خانقاہ تعمیٖر، ییٚتہِ مذہبٕچ تعلیٖم پرناوان ٲسۍ۔ یِمو ساداتو ہیٚچھنٲوۍ کٲشِرۍ نٔوۍ نٔوۍ کار کسب، ییٚمہِ سۭتۍ تِمن ترقی پراونس منٛز مدد میوٗل۔ سرینگرس منٛز چھُ خانقاہ مولا حضرت شاہ ہمدان سُنٛد یادگار۔ یہِ چھُ فتح کدل تہٕ زٲنہٕ کدلس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ۔ اتھ چھِ امیر کبیر میر علی سید علی ہمدانی رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت میر محمد ہمدانی سٕنٛدِ دٔسۍ تھاونہٕ آمٕتۍ تبرکات موجود، یِمن منٛز نبی کریم صلی اللہ علیہ وسلم، حضرت محمد صٲبٕنۍ اکھ علم شریف تہِ چھِ۔ یتھ جایہِ خانقاہ مولا تعمیٖر کرنہٕ آمُت چھُ، تٔمۍ چھِ بُنیٲژ ہٕنٛز نِشاندِہی تہِ ٲس پانہٕ حضرت میر سید ہمدانی صٲبن کٔرمٕژ۔ اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نٮ۪ماز پران تہٕ تبرکاتن ہٕنٛز زیارت کران۔ پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور واتان، اَتہِ دٔچھ گنٛڈان تہٕ دُعا منٛگان۔ بس۔ السلام علیکم۔